ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ عاطف بھایَس مُتعلِق۔ حالانکہِ تُہۍ ہیٚکِو أمۍ سُنٛد فوٹو سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یہِ بوٗزِتھ لَگیو تۄہہِ دوستو شاک، یعنی آز روٗز نہٕ عاطف بھاے یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ۔ ٲخِر أمِس سۭتۍ کیٛاہ سپدیو مسلہٕ؟ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو اینڈَس تام کَران واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لَگان پَے۔ ہاں دوستو، عاطف بھاے اوس روزن وول بانِہالُک، یعنی کینٛہہ ٹایم برونٛٹھ، یعنی پٔتمہِ ہفتہٕ أمِس اوس اکھ ایکسیڈنٹ گوٚمُت بانِہالس منٛز۔ أمِس ٲسۍ تَمہِ وِزِ کینٛہہ فرینڈ تہِ سۭتۍ، یِمن اوس تَمہِ وِزِ أکِس گاڑِ سۭتۍ لوٚگمُت ٹکر، پتہٕ اوسُکھ یہِ صورہ کوٚرمُت شفٹ۔ مگر دوستو، آز عاطف بھاے روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ، یعنی یہ اللہ کو پیارا ہوا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویٖڈیو بناونُک مقصد چھُ یِہوٚے کہِ مہربٲنی کٔرِتھ ڈرایوِنگ ٲسۍزیو کران سیف، یعنی پنٕنۍ گٲڑۍ ٲسۍزیو چلاوان وارٕ وارٕ۔ یعنی تُہۍ ٲسِو وٕچھان آز کل زیادٕ ایکسیڈنٹ چھِ گژھان، بایک ایکسیڈنٹ۔ حالانکہِ دوستو، ییٚلہِ اکھ انسان چھُ دِوان ہاسپٹلن کُن نظر، پتہٕ چھِ أکِس انسانس پننہِ پانٕچ قدر یِوان۔ زُو اور تہٕ جہاں اور، ییٚلہِ انسانس زُو چھُ، تیٚلہِ چھُ سورُے کینٛہہ۔ اَسہِ چھُنہٕ سونٛچُن کینٛہہ، اَسہِ چھُ بایک، أسۍ کرو باقی امپریس، یعنی کانٛہہ کوٗر کرُن اَسہِ امپریس۔ بہٕ چھُس حقیٖقت ونان، بہٕ چھُس نہٕ منٛدچھان وننس نِش کینٛہہ۔ ییٚلہِ کانٛہہ انسان کینٛہہ حٲصِل کرِ، پتہٕ چھِ سٲری گژھان امپریس۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ دِیِو پننِس بٲیِس اجازت۔ خدا حافظ۔